نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. أدل قرآنك إجكشن برغرام كي اهتمام سوچ قرآني داستا دي سلسل جاري تأشي باران أزقل سورة ياسين إن شاء الله أزبر سورة ياسين آيت نمبر شهوت بيت برودكاست 66 onwards. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الله تعالى سندي ناوسد يذن سيطر رحم کرن وال نهاية مهربان شو ولم نشاو اگر اس يسو لتمسنا على عيونهم اس نمو يهنز بنا ينمو اس من مجرمن هنز فستبق السرات پد دور تنم كن دو واتكن فأنا يبصرون كيا ايا يمن كيا ايتي ولو نشاو اگر اس يسو لمسكنا على مكانتهم اس کرو پنی جائن پنی مقامن پر جائن مسك ذهن صلاحيتي فما استطاعوا مديا نهكن يم برونت نيرت ولا يرجعون نوس من طاقت پات نيرنوك ومن نعمره بي يمس اس طويل عمر دوان چه ننكسو في الخلق سچنس لوٹاوان پات کن يعني کمزوری نستود ستیجس کن افلا یعقلون که ام پت چنا یم اکل کام هوان وما علمناه شعر بیا چون امس یعنی نبی محمد صلی اللہ علیہ وسلم اس ہیچ نومت کا شعر و شاعری کیا تھی وما یم بیلا نچ شاعری امس اند شایان شان امس مرتب مطابق ان ہوئی لدک بلکی چی نصیحت پیغام و قرآن مبین ایک بیاک روشن تو واضح قرآن کتاب لیون ذرا تاکہ انزری ان خبردار کرن تی من کان حیا یوزن آسی زند زند زمیر یوزن ان شخص آسی و یہی کل قول علی الکافرین بیتا کہ منکرین حقن پر سب دی اتمام حجت اولم یرم کیا یم چنا وچھانی آخرت اس انکار کرن ویل انا خلقنا لهم کہ اس بنائی پیس پر یہند کتر میں ما عملت آئی دینا پنے اتھن طاقت سے زور بازو سے بنائی ویسی ان آما چاروائی مویشی گپن فهم لها مالکون تو پس چیم تین مالکون بنی مت وزلال ناها لهم تو یم چاروائی مویشی بنائی ویسی من یمن تابع فرمان یمن انسان نہیں فمنها رکوبهم کینسن پیٹ چیم سوار گسن ومنها یعقلون تو کینسن چیم بطوری گزہ استعمال کرن کھوان ولهم فی منافع بیشی من چاروائن من زیند کھتا کتا فائدک چیز واریا فائدہ و مشارب تو بے مشروبات یعنی دوت تو باقی مشروبات حاصل گسن افلا یشکرون کیا ام پت کرن نیم شکر ادا کیت و تخذ من دون اللہ آلہ تعجب چھو ام پت چھم بناون اللہ تعالی سید باقین پر معبود لعلهم ينصرون یہ امید تھیوت کہ یہ منی پگا مدد کرن یہ زیری یہ باقی معبود کرن من مدد نصرت خدا اس بوش کنے لا یستطیعون نصرهم یمن آسنے من باطل معبودن کہ اختیار یہن مدد کرنک وهم لهم جند مهدرون بلکہ یمن آسن پگا یمن یمن خلاف گواہی دین ویل آسن جماعت صدق اللہ العظیم بے دیمو نظر اس کن آیتن سوگو آیت نمبر 66 آیت نمبر شہرٹ پیٹ براٹ کن سورہ یاسین بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سویت یوس نہایت مہربان ساروی خود بول رحم کرن بول چھو ولم نشاعو اللہ تعالیٰ فرمان اگر اس یت سو لتمسنا علی عیونہم اس کرو یہ اچھی محروم بینائی نش فستابق السرات پا دورن نم کنی واج کن فانا یوبی سرون کیا یہی من کان چیزا اتھی ولو نشاعو اگر اس یت سو لمسکنا علی مکانتیم پانین جائن کرو اس یون اکلو مسک فمستطاعوا مديعا تمك نجد انها كنيم بروتي نيرت ولا يرجعونها اس من طاقت بات حتنوك ومن نعمر ويمس اس طويل عمر اتا کرانچ ننكس في الخلق ستمس ساخ چس واپس لوٹاوان کمزوری کن افلا يعقلون كي ام پت چنائم اقل کام هنوال وما علمناه شعر بے چون ایسی نبی صلی اللہ علیہ وسلم کا شاعری ہیچ نومت وما یم بگیلا نچ شاعری ایمتن شان مطابق
ان هو الا ذكر بلکہ یتم شعری ونان چھ قرآنس یہ چھ نصیحت پیغام و قرآن مبین بے روشن تو واضح قرآن کتاب لینظر من کان حیا تاکہ یہ کرے خبردار کمن یم زن زندہ ضمیر لکھ آسن و یحک القول علی الکافرین بے تاکہ منکرین حقن پر سبد خدا سن حکم چسواں تو حجت سبد تمن پر اولم یرا کیا یم حق سے انکار کرن ول زندگی بعد موت سے انکار کرن ول چھنا وچھان انا خلقنا لهم کہ پز پٹ بنے بنے اسی یہ دے خاطر مما عملت ایدینا پنے اتن دی قوت طاقت سید ان اما مویشی چاروے فهم لها مالکون پس چون تیم یم انسان تین مالک بنے مت وزللنا حال لهم ام پت یم یمن بروٹ کنے یندس اختیار اس مزید دیتمت وام فمن ها رکبهم یمگ نتی چھ کی کینسن پیٹھ چھم سوار گسا بطور سواری استعمال کران ومن ها یاکلون یم مویشی منس چھم یمن کینسن بطور غذا استعمال کران ولهم فی منافع بیش یند کتی من مویشی منس ایم کھوتی واریا فواید و مشارب تی بی مشروبات تی حاصل گسا افلا یشکرون کیا ایم پتی بنن نیم تمس خدا سن شکر گزار وَتَّخَذُوا مِن دُونِ اللَّهِ آلِهَةً مگر افسوس ام پت چھم یم چیز وچھت چھم بنمت باقی معبود اللہ ترا سوائے لعلهم ينصرون ام یہ امید تاکہ یمن تین ذریعے یمن کا مدد کرنا لا یستطیعون نصرهم آئسن تمن معبودن کا اختیار یمن مدد کرنو وهم لهم جند محضرون بلکہ آسن یمی پگاہ خدا سن دربار سن خلاف گواہی دن ویل صدق الله العظيم سوره ياسين مطالعه چي جاري ايت نمبر 68 پر چي سيز پرن تو گڈن کن ايت نمبر چي وان بن کہ جن پاس کو نس پور مشرک کا نافرمان خطا کارن کو نہ کارن اخرت فراموش انسان انجام کیا سب دی تاس نز اون اخر کے من سب دن جن تس من داخل تمن پای اللہ تعالی یاد کیا می اس نے ہدایت تاکید کر اللہ تعبد الشیطان یا بنی آدم آدم سے اولاد اللہ تعبد الشیطان شیطان سے بندگی اطاعت فرمان بردری کر جن انه لكم عدو مبين پیس پوٹ ستون نون دشمن و انی عبدونی بلکہ اس میں تو تاکید کرن بندگی اطاعت کر جو میانی خاز اثرات مستقیم یہ ہوچی سیزوات مگر تم پت کت مرد تو تم شیطان ابلیس اس پاتے وقت پکان یہ مک نتی سابت تم کرنا تو گمرا جمعت جمعت اس لئے آز شمون آخر تک دو آخر تک باز پرس آز چو جہنم یہ تونی خطر یہ مک تو اسید وعدو سامت کرنے آز ہی کیوں تو خدا اسن دربار اس میں کان دلیل آرگیمنٹ کان بحثا بحثی کرت پن چطر کرت کہیں تھی تیز از کی دو کرو اس تندین چانچن مہر تون ات کرن کت تون کھول دن گواہی کی کیسا تو کماون اس دنیا اس میں تو اس سلسلہ میں ون اگر اس یس ول نہ شاء اللہ مسکنا علی یونیم اگر اس یس اس کرو یہ بنی مسک فستا بک استراتا فعنا یبصرون تیم اگر کو نی وایت کو پاکن لب کن تی یمن کیا یہ ات یعنی اگر اس یس اس حق کو کیم ہدایت نش ہمیش کو محروم کرت دنیا اس مگر اس میں کر یہ محروم اس دت یہ من امس انسانس صلاحیت اچھن ذریعہ وچھنک حق پہچاننک وچھنک تب بعد کن ہن ذریعہ حقیقت بوزنک زبان ذریعہ حق گوئی ہن طاقت قوت دماغ کے ذریعہ صحیح سوچنک ڈھنگ تو سلیک ام پت دل تو دماغ کے صلاحیت استعمال کرت حق سے بچ پہچان کرت حق حق کے وقت پہ پکن توفیق مگر یمو کور من صلاحیت صحیح استعمال کی اگر اس یسو اس حقو کیم بینے نس محروم کرت دیمس آیت اس من بیان کہ ولو نشاء اللہ مساکنا علی مکانتیم اگر اس یسو اس حقو کیم پنین جائن مساکرت اقل شکل حقو مساکرت یعنی ہدایت تک پیغام اس حقو محروم کرت تو پات حقن نیم نہ بروٹ نیت نہ پات مگر تکور نیس دنیا اس من اس دیت من برپور موقع برپور محلت تاکہ یم سوچن وچن پیغمبر تعلیم کیا چھ کس وقت یمن کامیابی تو جنت کن باغن کن پکناوان کس وقت ذلت بربادی پشیمانی تو رسوائی کن پکن وائل تو اگر اس یسو اس شکو یز اس تی شکل صورت تی عقل تی دماغ تی یمو صلاح تی انس حقو کیم اس محروم کرت مگر اس کرن تی اس دیت من موقع مگر یمو کرن یمن صلاحیت ہن یو تو یو تو سن یو اس اندرونی صلاحیت بخش من چاسی بیرونی طور تو سن ہدایت پیغام پ
پنن انبیاء پنن مرسلین پنن اولیاء بزرگان دین نیکو کارن وحی الہام کے ذریعے واتم تن کتابن ذریعے گو اندرونی صلاحیت تے بیرونی انتظامات تے مگر کی متلن تے کا فائدہ تے آج چھ پاکان جہ اخرت جہنم چھ برباد جہنم کس نارس کن یہ کچ ظلم یہ کوئی مو پنن نفسن پر پانی ظلم کی مو کرن پن عقل فہم چشمن ہنس بینائی کنن ہنس سماعت دماغ صلاحیت سوچن تو بوزن تو بیرون تر وحی الہام تو رسن کامن کن کان دیت توجہ کرت پن عاقبت سنوارن کرنی مو کان کوشش اگر اس یسو اس ہکو کہ محروم کرت مگر اس کرن اس دیت من موقع تو اس دون اس انجا اس رات کن آیتن سے تعلق تھوان مگر ام پت کرن مو یہ جہنم اس بات اختیار اس لئے وان کچھ من سے ظلم یہ انصاف کا تقاضا مطابق یون انجام از کرنا ام پت اس کے مزید بروٹ کن آیت نمبر ار ہر زون بروٹ کن پکان سے ومن نعمر یہ کیا ومن نعمر بے یہ میں سے طویل عمر دیوان چھ نو نہ کیس فی الخلق تم سے ساخ سے لوٹا ما پات کن یعنی یہ میں زن اس طویل عمر دیوان چھ یم چھ وزن زم قران شریف چھ بیان کران کہ اے انسان تو کری گور مے کت بے بسیت بے اس قرآن سے اس نوز اس کت ما کری تو پاد ایکس بے کس اس حالت اس مس مگر تو نے زن وقت زن بروٹ اس تو جس مال اس ماتن محبت دل اس محبت تو ترمت تو نے رزق کو انتظام ماتن چاہت اس پیش کرمت تو نے تربیت تو یا پرورش انتظام کرمت پن الہی منصوب مطابق یہ مطابق تم کم ترین سٹیج میں بہت کم پکت لڑک پند نو جیون میں سے مانچ وار وار تے طاقت قوت حاصل کر سی سے مرحل وچان ام پت اخ مر نیوان ان فت جیون نس طاقت است قوت است واتان چھ تم پت ڈیکلائن شروع گسن اس قران سے اس من پنن کت قران سے بیان کرن ام پت چھ تو بوز رس من داخل گسن تو بے واپس پکا بتدریج مرحل کن گزت تت کمزوری ہند سٹیج اس کن یت پت آغاز است تم تم سات تو یت من تم سات تو اس بے خبر تت عمر کن تو شو نات پر غور کرم اتم چھنا اللہ تس عظمت قدرت نشانی اس قران شریف بے زیت بیان کر سورہ النحل اس مز ایت نمبر 70 ست و منکم من یرد الی ارض العمر اے انسان تہ مز تم تے ان دنس پھر نہ وانچ ارض العمر کن کمزور بے کسیت بے بسیت عمر کن لکھا الا یعلم من بعد علم شیء یمک نتیجہ سوری زانہ پتہ چھو تھی بنا بے جان زانہ زونو کیا بے خبر گسا پانی پانیش بے خبر یعنی پتہ روز انسانس شیس وکیس دنیا سمیں سوچ دماغ دماغ اس اللہ اعتبار بار مفقود گسا اکس انسان سے مشتی گسا تمسن کو سات روز پانت خیر بکو سوز تمس پہچانی مٹان پان بوزن تا اولادن چھو سک پہچانن تمس پہ تعارف کن وچان پہ ٹاٹھا یہ زان ہے نا سہ بے قسم گرا وچ ام سن پتہ یہ فن یہ عبدالرشید احمد خبر ام سن پتہ عبدالرشید وچان یہ سب وچان قرآن شروع ات پہ کر یہ ہن تم یہ کرو غور اس تس یہ مطلب یہ تھی تس سٹیج پہ وات تم سات کرو تھی تمنا یہ مر پہ کافر تمنا کران کاش اے رب اس انت واپس دنیا مز و کرو تم عمل ام سر راضی روز سک تیتھے من تمہ جلک اخ اللہ تعالیٰ دنیا مز تی آیت مجھ بیان آمد کر یم سات تھی ارض العمر واتان چھو یم سات اس طویل عمر دیوان چھو تم سات بے بسیت بے کس تھی پنس ساختس کن واپس لوٹاوان کمزور ساختس کن تم سات میں شخص اندر کن تمنا کران اے رب کاش اسے میں جوانی اس تمنا کران کہ جوانی و کرہ بر مے کس مک جوانی پن پر بات یم مکان اس کس تعلق کن وچھان ام سات چھ ات اس منز منز سمس ایوان تم کیا چھ من تم فلاش بیکس کن سارا اچانک یاد ما ام پر پیان یاد دل میں مکان بناون اس یم سیری پھل کس من جمع ہن کن کس مت میں وزم تو ورود کرمت ام پر یاد پیان کہ اگر دیانداری آسن کرم تم پتہ ونا کس مو خون پس مگر آز چھ ایکس جای بیت یہ تریش دام خطر تڑپان میں کس مو کھوپ چوپ عیال تہند آرام آس خطر کوتا سامان کور میں آز چھ تریش دام خطر منتظر کہیں یہ نا مس تریش دام دے اس میں دوا پھول اس مس ترا اگر گناہ گات بد دھیان تو ام سات افسوس کر ہائے افسوس کس مچ میں رشوت ستے نہیں سن پونس کر میں تم سات میں کیا گو ونش میں ہتن قبر نزدیک ونے امس کیا بکارے اون میں
تجارت پیش نفر ظالم تے جابر غریبن تن مسکن خون چنو ملاوٹ کرن ول دوہن تے تمن لائف سیونگ ڈرگن مز ملاوٹ کرن ول انسان زندگی سے گندن ول یا تم اشیاء کنن ول افیون تے چارس تے باقی کنن ول یوزن انسان تے نوجوان نسل برباد کران چھو کہ تم ڈرگس تم تھا انسان تم تھا سی انسان ات سٹیج پر وچ تم نہ ہائی برباد یہ کیا گو می کیا کر یُس تٔمۍ زَن بیٚیہِ مگر بیٚیہِ بَس چھُ آسان بیٚیہِ قٕسَن لاش چھُ آسان پیوٚمُت لاش ہِنٛدۍ پٲٹھۍ پیوٚمُت یِمَن تالوَن کُن نظر پٮ۪وان پیٚو یِم تالو پَچہِ کَرژٕ مےٚ أنۍمَژٕ مگر حٲصِل کیٛاہ گوٚو بُربٔدی آز یہِ بے اِختِیار آز أمۍسٕے اگر زیادٕ پَہَن یِتھ أتھۍ حالتَس منٛز زِندٕ روٗد اولاد ٲسۍ دَپان گوٚژھ نہٕ وۄنۍ گوٚژھ کُنہِ پٲٹھۍ وۄنۍ وۄنۍ کٔرۍتوس دۄہ خٲر وۄنۍ گوٚژھ تورٕ کُے عالم سُہ یِمَن ٲسۍ نِنہٕ یہِ نہ چھُنہٕ أسۍ راتَس یِوان نِنٛدٕر کَرنہٕ شۄنٛگہٕ ہو وٕنۍ چھَس بہٕ پانٛژھ مِنَٹ اور وَنان مےٚ دِیِو ترٛیش دِمہوس ترٛیش دَپان نہ بہٕ چٮ۪مو نہٕ کِہیٖنۍ أمِس ٲسۍ نہٕ بِچارَس پَنٛنِس پانَس اِختِیارٕے بَتہٕ کھٮ۪تھ دَپان مےٚ دِیِو بَتہٕ أمِس دوٚپ ژےٚ ہا کھیوٚت وٕنی کَتہِ کھیوٚن یا کُنہِ ساتہٕ ووٚنہوس وَلا بَتہٕ کھیوٚ دَپان مےٚ کھیوٚو أمِس ٲسۍ پَتہٕ بے خبر ٲسٕن اَمہِ حال نِش ٲسۍ وٕچھان دُنیاہَس بٔڑۍ بٔڑۍ اِنسان رونالڈ ریگن اوس اَمریکُک پرٛیزِڈنٛٹ مےٚ چھِنہٕ پَتہ ہاو مےٚ اوس بٔڑۍ فیورِٹ سُہ پرٛیزِڈنٛٹ آی ڈونٛٹ نو واے تہٕ تِمَن دۄہَن آو مےٚ موقعہٕ اٮ۪مریکہ تہِ گژھنُک آی ڈونٛٹ تٔمِس نہ پَتہٕ سُہ اوس وَن آف دَ اولڈٮ۪سٹ پرٛیزِڈنٛٹ وۄنۍ بَنیو اولڈٮ۪سٹ اوترٕ یہِ أزیُک بایڈَن نَتہٕ اوس تٔمِس برونٛٹھ اولڈٮ۪سٹ اِلٮ۪کٹِڈ پرٛیزِڈنٛٹ اوس رونالڈ ریگن تَمہِ پَتہٕ گوٚو سُہ شیٖتھ پانٛژھ شیٖتھ نایِنٹی ایج منٛز تہٕ پَتہٕ ٲسۍ نہ تٔمِس وٕچھان کہِ اولڈ ایج منٛز ٲس تٔمِس پَتہٕ سُہ اوس شُرٮ۪ن سۭتۍ یِم زَن گرٛینٛڈ چِلڈرٛن گرٛینٛڈ گرٛینٛڈ چِلڈرٛن تِمَن سۭتۍ گِنٛدان تَماشَن یِم تہٕ اَسان آسان تِم تصویٖر تِم ویٖڈیوز آے پنٛنہِ حالٕچ بے خبر پَتھٕے نہٕ تٔمِس ڈاکٹر علاج کَران کُس اَمریکَن پرٛیزِڈنٛٹ ییٚمِس تَمام دُنیاہٕچ رِٹایرمٮ۪نٛٹ گژھنہٕ پَتہٕ تہِ تَمام سہوٗلیت دٔستِیاب تَمام بیسٹ آف دَ بیسٹ مگر بے بَس تہٕ بے قٕس یہِ چھُنہٕ اَکھ عبرت اَکھ سبق سانہِ خٲطرٕ أسۍ وَنان پنٛنِس سماجَس منٛز ماحولَس منٛز قۄرآن شریٖف دَپان سُہ سٹیج یِنہٕ برونٛٹھ کٔرِو فِکِر تَمی فرمو احمد صلی اللہ علیہ وسلم صحتٕچ قدر زٔنِو بٮ۪مار گژھنہٕ برونٛٹھٕے چھِ حدیٖث احمد صلی اللہ بٮ۪مٲرۍ منٛز دَپان اِنسان وۄنۍ ہا کَرا بہٕ یِتھ پٲٹھۍ مگر وۄنۍ ما چھِم صوٗرتھٕے وۄنۍ ما فرموکھ بُجرَس یا جوٲنی ہِنٛز قدر زٲنِو بُجر اِنہٕ برونٛٹھ بُجرَس منٛز اِنسان وَنان وۄنۍ ہا کَرا بہٕ خبر کیٛاہ وٕنۍکٮ۪نَس نیک کامہِ غریٖبَن مُلوَت ہُہ گژھان مگر وۄنۍ چھُس بِہِتھ وۄنۍ چھُس کوٚٹھی چھِم پھٕٹمٕتۍ وۄنۍ چھِم آرتھوپیڈِک پرٛابلِم تہِ نیوٗرولاجِکَل پرٛابلِم تہِ یَپٲرۍ کِڈنی تہِ اِنوالو یَپٲرۍ برٛاسٹ تہِ اِنلاج گوٚمُت یَپٲرۍ أچھَن ہٕنٛز بیٖنٲیی تہِ مُتٲثر گوٚمُت آپریشَن کٔرۍ کٔرۍ تہِ بہٕ کَرٕ ہا مگر یہِ چھُ تَمی عُمرِ ہُنٛد ذِکِر أسۍ وٕچھ یا ڈونالڈ برٛیڈمین دَ گرٛیٹٮ۪سٹ بیٹٕس مین آف کِرکٹ اٮ۪وَر ییٚمہِ ساتہٕ سُہ ہِٹ ایٹ 99 اَسہِ وٕچھ نہٕ تَمہِ ساتہٕ ٲس نہٕ پَتہٕ تٔمِس پِرٛژھان یا اَسے وٕچھ پنٛنِس لیٹٮ۪سٹ دِس یِیَر یَتھ ؤریَس منٛز اَکھ عظیٖم بالی وُڈ سٹار ییٚمۍ سٕنٛدۍ ڈایلاگ وٕنہِ خبر ہَتَن ؤرۍ یَن بوزناوَن تہٕ بوزنہٕ تہِ یِن ییٚمۍ سٕنٛدِ وَنان چھِ باقٕے یِم تہِ وٕنۍکٮ۪نَس تِم چھِ وَنان اَسہِ ہیوٚچھ یہِ اَسہِ ہیوٚچھ تہِ ہیوٚچھ اَسہِ أمۍسٕے نِش تہٕ زِندگی اَتھ بے بٔسی یۄس یہِ چھُنہ تٔمِس تَنقیٖد یا کانٛہہ یہِ چھُ مطلب سبق تہٕ عِبرٕ ہر کٲنٛسہِ اَکھ وقت اوس أسۍ وٕچھان پَنٕنۍ ٹیلی وِجَن سِکریٖن پٮ۪ٹھ سُہ وٕچھان تٔمِس یِوان پَنٕنۍ ڈایلاگ بوزناونہٕ برونٛٹھ کَنۍ تٔمِس پَتہٕ ٲسۍ دَپان تٔمِس پَتہٕ یہِ کُس چھُ تٔمِس زَنان بِہِتھ دٔچھِنۍ کِنۍ سُہ وَنان تٔمِس سٲری ژَپہِ سٲری کَران چِیَر أمِس وَنان ژٕ أمۍ سٕنٛدۍ پَتہٕ چھُ تہِ کَران اَتھٕ یہِ تٔمِس پَتہٕ وٕچھان أمِس پَتہٕ بہٕ کُس چھُنہٕ وٕچھان تٔمۍ سٕنٛدِ ڈایلاگ یِوان دۄہراونہٕ تٔمۍ سٕنٛدۍ پِکچَر یِوان رِکاسٹ کَرنہٕ بوزناوان تٔمِس دٔچھِنۍ تہٕ کھور بالی وُڈُک بٔڑۍ شہنشاہ أزِکۍ یِم زَن چھِ أمِس نہٕ پَتہٕ اَتھٕ مِلان اَتھ أمۍ سٕنٛدۍ پَتہٕ یہِ چھُ سبق یہِ چھُ سبق اَمہِ ساتہٕ اَتھ سٹیجَس پٮ۪ٹھ وٲتِتھ ییٚژھِ ہے اِنسان ما کَرٕ ہا بہٕ خبر کیٛاہ مگر یی ما جوٲنی ما یی یہِ چھُ اَکھ نیچرَل پرٛاسٮ۪س قۄرآن شریٖف چھُ وَنان اَتھ پٮ۪ٹھ کٔرِو غور بہٕ تہِ اگر پیٛارٕ تٔتھۍ اللہ تعالیٰ رٔچھِنۍ أسۍ یہِ چھُنہ سانہِ خٲطرٕ وَدنُک مقام زِ وٕنۍکٮ۪س ہٮ۪کو أسۍ کیٚنٛہہ کٔرِتھ دِنہٕ خٲطرٕ وٕنۍکٮ۪س ہٮ۪کو أسۍ پنٛنِس نبی صلی اللہ علیہ وسلم خٲطرٕ کانٛہہ چیٖز کٔرِتھ مگر بہٕ ما چھُس کَران تہِ یہِ مےٚ پَزِ ہے کَرُن پَگاہ اللہ تعالیٰ رٔچھِنۍ اللہ تعالیٰ دِنۍ أسۍ محبت اگر ییٚمہِ ساتہٕ بہٕ تہِ آسہٕ ساروِیو فرایَس پیوٚمُت پَتھَر تَمہِ ساتہٕ بِسترَس پٮ۪ٹھ پٮ۪تھ محتاج دَوا خٲطرٕ آبہٕ کیٚکہِ خٲطرٕ دَوا پھَلہِ خٲطرٕ اَکہِ مٮ۪وٕ دانہٕ سنٛگتَر کیٚکہِ خاصہِ خٲطرٕ تَمہِ ساتہٕ سونٛچہِ بہٕ تہِ خۄدایا آسہِ تٔمِس ژےٚ وٕنہِ بہٕ تہِ نیرٕ ہا وٕنے کَرٕ ہا بہٕ نیرٕ ہا مسجِدِ آز چھُم نہٕ فِکرِ بانٛگ کَر پٔرٕکھ وقت گژھِ نٮ۪مازِ ہُنٛد آسَن پَتہٕ اگر بہٕ تہِ دِنہٕ خٲطرٕ ہورٕ گژھان یہِ کانٛہہ ما کَران تَمہِ ساتہٕ ییٚمہِ ساتہٕ بہٕ تہِ صاحبہِ فراش آسہٕ تَمہِ ساتہٕ ووٚن نہٕ بے بٔسی منٛز
اسم دلہ اس کے خدا بکر ہکیا سم کر کے ورن چھم کی ہن چھم نہ طاقت نہ قوت نہ دماغ نہ صلاحیت نہ بینائی نہ کوٹ نہ کٹن ہوج برابر نہ اچن گاج برابر کر چھ و من نعمر یم سستویل عمر دیوان چھ نہ نہ کس فل کال اس سن سو کمزوری ہند ساخت اس کن واپس لوٹاون افلا یاکل انسان کیا یم چھ نہ امپتی عقل کام ہوان یم مجرم نافرمان یم در رت پاک باز نیک چھ نہ تم متل کر واخ عرض اخ چھ اللہ تس عنایت تجربہ سد اس وچھمت یم خدا اس کھوژون چھ نہ تمن چھ اگر تمن طویل عمر تھی مے تمن چھ اللہ تعالی حافظ محفوظ تھاون تمن چھ اللہ تعالی یت پر محروم کران مصلح تمش تم اس وشان بوچھمت بزرگ تہ کیا یم دن طویل عمر لب یا ونکن کس وقت اس عبادت گزار زاہد عابد تہ اس عمر مز تہ خوش آواز برابر مگر ام پتہ تہ چھ اک عبرت سبق عام انسان کدی مے ما پز تہ عمر پیار یم سب تمنا کرے تہ من منکرن پر قیامت تک دو ون ما گوس بی دنیا ملن ما کرہ بو رسر بو سوچ خدای وان گوس جوان گوس ما کرہ بو ہوت یم ما کرہ بو دین خاطر ایمان خاطر غریبن خاطر مسکین خاطر پر مال دولت وقت صرف رزق کے دنیا خاطر کرا کنٹریبیوٹ مر تن سات ناس مال نہ میون مال اسو میانی وان بغیر ورس تقسیم کرموت بو سکس کون اس میں شرپت تمام صلاحیتن محروم بہ سک لائبلٹی بنیومت پیارا سری وگوس دود نظر زندگی گو رحمت حق ام بہ بس بار بنیومت عیال خاطر عیال خاطر کیا بہ بار اسان بنیومت پنہ خاطر خدا وچھ یہ زمن نتم تو کتم سی رحم ون چھ مت تریج دامس کا پرسان کرکا ون دما کرک تریج دام دیتا ون چھ بوزان تی من تی آواز چھ من تی تر نیا بہ دما کرک کا بوزی اگر بوزی تی تورج کام ڈول دیون تو ون انس تین بڑن انس اچس دوس کرک نہ صرف آس ٹوک آسا صرف کرک صرف بلا پتہ یہ مس کیوں ٹاٹا کیوں کیوں ابا ابو کیوں دل اور نہیں کہین پتہ دما گوس اکن گس دک لوگن کن پاٹھ تو سس سٹیجس مس میں پار پیار کر اس وچ کت مس کم دلائل چھ دمن ام پتہ بیا کت وان من یہ سبد بڑا اہم موضوع ات پہ پز غور کر زندگی سان گو گھن تمہن مز سپد بج بج عمر مز پچھتاو اس کیا کہ جوانی کر اس برباد تو اللہ تعالیٰ تحفظ اس یہ ونکن کی زندگی صحیح وتہ پہ خرچ کر قرآن چہ وتہ خدا سن وتہ پہ نبی صلی اللہ سن وتہ پہ تہذ دام رٹت یھن اس پکن تاکہ اس گھن کافی افسوس ملن ات بج اگر اس اللہ تعالیٰ طویل عمر دت سہ تم سی مل اس گزر تمہ سات مطمئن آن الحمد للہ اے رب ونکس دے بجر مگر ٹھیک دس مجھے ون تم حتل کور نا مجھے ون پن سر چان دین خاطر نیکو خاطر اس گھس تمن مس شامل دن تم سات اطمینان آس تی چھ آیت مطلب ام پہ تم بیان کر کافر مشرق احمد صلی اللہ علیہ وسلم الزام ترشی دن قرآن شیوس یم سات بیان کران ات اس جوابی ام سی تم قل تو مل گا پہ الگ الگ الزام دیا گرا اس وقت نوزب اللہ نوزب قذاب گرا یہ شاعر یم محمد صلی اللہ علیہ وسلم تمہ سا تم مطمئن کر متاثر کر گرا اس وقت ساحر یہ جادوگر نت کن سات کنٹرڈکٹری سٹیٹمنٹ نوزب اللہ نوزب اللہ یہ مجنون امس دماغی خلل گوت یہ اورک نوزب اللہ اورک یورک ون الزامات تمہ مزہ الزام یہ تم ٲسۍ وَنان شاعر تِکیازِ تَمہِ ساتہٕ اوس نہ دُنیا منٛز شعر و شاعر ہُنٛد رِواج خاص کر عربس منٛز تَمہِ موٗجوٗب ٲسۍ وَنان ییٚلہِ احمد صلی اللہ علیہ وسلم واہہِ اِلحام بوزناوان ٲسۍ قرآنہِ تعلیٖمات واہہِ بوزناوان سامعیٖنَن ییٚلہِ یِمن یورٕ جواب دِنۍ یِم ٲسۍ وَنان یہِ چھُ شٲعر شٲعر یہِ چھُ شٲعر یِتھۍ شٲعر ٲسۍ کۭتیاہ وٕچھمٕتۍ چھِ یہِ چھِ شٲعری وَنان تَتھا وَنہٕ وَما علم نہ شیرا اَسہِ چھُنہٕ پَنُن پیغمبر صلی اللہ علیہ وسلم شٲعری ہیٚچھنومُت کیٚنٛہہ تہِ وَما یِم بغیلا نہ چھِ شاعری أمۍ سٕنٛدِ شانہٕ مُطابق أمۍ سُنٛد مقام سٮ۪ٹھ تھوٚد تہٕ بُلنٛد تُہۍ چھُو نہ أمۍ سُنٛد درجہِ گٹاونٕچ کوٗشِش کَران أکِس عام شٲعر اِمیجِنیٹری ہِنٛدِس شاعرَن مُتعلِق قرآن شریٖف سورہ شُعراہَس منٛز أسۍ پَرو زِ شاعری یِم زَن ہوٲیی قِلَن منٛز چھِ آسان تہٕ تصورٲتی زِندگِیَن منٛز یِمَن نہٕ رِیَلٹی سۭتۍ کانٛہہ پَتہٕ تعلُقٕے چھِ آسان مُنقطع گوٚمُت تہٕ تَمہِ قٕسمٕکۍ یہِ چھُنہٕ شاعر شاعری چھَنہٕ أمۍ سٕنٛدِ رۄتبہٕ مُطابِق کیٚنٛہہ تہِ یِن ہوایلا دِکر یَتھ تُہۍ شٲعری وَنان چھُو قرآنَس یہِ چھُ نصیٖحتُک پیغام وۄنۍ قرآن موٗبیٖن اَکھ روشَن تہٕ واضح کَلام غور کٔرِو بوٗزِو وٕچھِو یہِ چھا شٲعری اَسے ووت اوترٕ پیوٚو مثلاً تازٕ دٔرِ منٛز اَسہِ اوس سورہ یاسیٖنٕچ یِم آیات پَران
اتھ تہِ وَنان تِم یۄس یہِ چھِ شاعری یہِ چھِ تٔمۍ پَنٕنۍ عقل بُرباد کَرنَس مُترادِف یہِ چھِ تٔمۍ زٲنِتھ وۄنۍ پَنٕنۍ عقل مَسَکھ کَران اِنسان ٲسِتھ چاروٲے تہٕ حیوان بَنُن یہِ چھِ تٔمۍ پانَس پانَے بٕتھِس ژَنجہِ ترٛاونَس برابر اَتھ یِتھِس کَلامَس وَنُن یُس یُتھ اَنمول کَلام بیان کَران چھِ مطلب مُختہٕ تہٕ لال جَوہرات ؤرٕتھ مِلیَنٕز ؤرٕتھ ڈایمَنٛڈٕس قُرآن چھِ احکامات بیان کَران تہٕ تعلیٖمات تہٕ بیٚیہِ تَتھ کَتھ دِل نِشیٖن پَرایَس منٛز اَتھ وَنہِ کانٛہہ چھِ شٲعری آز تہِ وَنان یہِ حظ قُرآن یُس پویٹِک پرٛوز وٕنکٮ۪س وَنان یہِ چھِ پویٹرٛی آسان تَمہِ ساتہٕ پویٹرٛی ہُنٛد رٮ۪واج یہِ چھُ وٕنکٮ۪س وَنان یوٗرَپِیَن اوٚرِیَنٹَلِسٹ کینٛہہ تعجُب چھُ مُسلمان تِہِنٛدیو جذباتو سۭتۍ یا تِہِنٛدیو کِتابو سۭتۍ مُتٲثر گٔژھِتھ مُسلمانَن منٛز تہِ کینٛہہ وَنان تِکیٛازِ لٔنۍ تِمو قۄران صٲب غور سان پوٚرُے تِم تہِ گژھن یَکدَم وِکٹِم بَنان اَمہِ اٮ۪نٹی اِسلامِک پرٛاپیگنٛڈا سۭتۍ اَتھ چھُ یِوان وَننہٕ وَما علم ناشِر اَسہِ چھُنہٕ نبی شٲعری سَمجھ ہیٚچھنومُت کینٛہہ علم کوٚر نہٕ تہٕ وَما یِم بغیر نہ چھُ أمۍ سٕنٛدِ شانہٕ مُطابِق یہِ اِن ہو اِلا ذِکرُم وَ قُرآنہٕ مُبیٖن بٔلکہِ چھُ یہِ نصیٖحتُک پیغام تہِ أکِس روشَن واضح کِتاب قُرآن یُس ہر کانٛہہ کایناتٕچ حقیٖقت اِبتِدا پٮ۪ٹھ ییٚلہِ کاینات وجوٗد اوس اَمہِ کِس اِنتِہاس تام تَمام حقایق بیان کَران تہٕ أسۍ چھِ وَنان یِم شاعری تہٕ بیٚیہِ چھِ حقیٖقت تہِ احمد صلی اللہ علیہ وسلم سۭتۍ تِمَن اوس نہٕ شعر و شاعری سۭتۍ کانٛہہ تعلُقٕے نہ چھِ تِمَن عُمرِ منٛز زانٛہہ شعر و شاعری کٔرمٕژٕے بٲقی رِوایتَن منٛز چھِ آمُت حضرت حسن بصری رحمتہ اللہ رِوایت کَران کینٛہہ مقامات یِم زَن اَکہِ دۄہ ٲسۍ احمد صلی اللہ علیہ وسلم تشریٖف تھٲیِو تَمہِ پَتہٕ ٲسۍ کینٛہہ نصیٖحت کَران تٔتھۍ منٛز کوٚر تِمو اَکھ شعر کوٹھ تِکیٛازِ شعر شاعری ہُنٛد رِواج اوس دورِ جہلیتَس منٛز تہِ تہٕ ییٚمہِ ساتہٕ تِمو شعر کوٚر حضرت ابوٗ بکر صدیٖقَس سۭتی بِہِتھ تِمو دیُت لۄتی شعر یا رسول اللہ صلی اللہ علیہ وسلم یُس زَن تۄہہِ شاعری دیُتوُ چھُنہٕ صحیح شعر تۄہہِ حظ کوٚرُو ووٚنمُت اَلدٕ بَدل یعنی تِمَن لوٚگ تِم شاعری تہِ ٲس تِمَن ٲس نہٕ پَتہٕ شاعری ایبجَد ٲس نہٕ تِمَن معلوٗم تِم ٲسۍ شاعر تِم نِوان تِم تہِ تہِ وَنوکھ سورہ شُعراہَس منٛز پَرو أسۍ قۄران شریٖف چھُنہٕ سارنٕے شاعرَن رِجٮ۪کٹ کَران کینٛہہ شعر و شاعری تَتھ چھِ لیکھِتھ اِلہ لدیٖن آمُن سِوا شعرَن منٛز تہِ چھِ کینٛہہ اہلِ قلم عاقل فہمیٖد رٕت یِمَن یِہِنٛدِ شاعرَن یِم زَن با مقصد شاعری کَران چھِ یِم نہٕ صرف رُمانَس تہٕ خیٲلی پُلاوَن ہِنٛدِس دُنیاہَس منٛز بَسان چھِ آسان بٔلکہِ یِم زَن مثلاً علامہ اقبال سُہ اوس نہ شاعر حسان بن ثابت احمد صلی اللہ علیہ وسلم وقتہٕ سُہ اوس نہ نبی صلی اللہ علیہ وسلم تعریٖف بیان کَرَن وول مولانا روٗمی اوس نہٕ تٔمۍ تِمو چھِنہ اَشعار ؤنۍمٕتۍ سادِیَن تہٕ باقیو تِمو چھِ وٕنکٮ۪نَس تہِ اَمہِ علاوٕ یُتھُے تِم ویٚٹھۍ ویٚٹھ نہ باقٕے یعنی یِم زَن با مقصد شاعری کَران تِمَن چھِ قۄران شریٖف اَپہولڈ کَران چھِ یہِ چھُ جَنرَل شاعری ہُنٛد تہٕ یہِ چھِ قۄران مُبیٖن روشَن واضح قۄران کِتاب اَولم سوری لیٖن رَمَن کَنہِ ہیا یہِ قۄرانُک نزوٗل چھُ اَمہِ موٗجوٗب کوٚرمُت آمُت تاکہِ اَمہِ سۭتۍ یِن خبردار کَرنہٕ تِم کَم خبردار گٔژھۍ سٲری گژھن مگر گژھان چھِ اَمہِ سۭتۍ خبردار تِمَے یِم زِندٕ چھِ زِندٕ مطلب کیٛاہ گوٚو زِندٕ مطلب گوٚو زِندٕ دِل یِمَن ضمیٖر زِندٕ چھُ یِمَن زِندٕ ضمیٖر یہِ مۄردٕ آسہِ گوٚمُت تِہِنٛدِ خٲطرٕ کیٛاہ چھُ قۄرانَس منٛز تِمَن چھِ ہِشی کَتھا مۄردَن قۄران چھِ وَنان مۄردَن پَرُن نہ پَرُن چھِ کُنی کَتھا یہِ چھِ تبدیٖلی اَنان یِمَن زِندٕ آسان زِندٕ چھُنہٕ مطلب یہِ مطلب فُل آف لایف یُس زَن أسۍ وَنان چھِ اَکھ مَریت ٲس بیٛاکھ گوٚو زِندٕ مطلب یِمَن زَن ضمیٖر زِندٕ چھُ یِہُنٛد دٮ۪ماغ زِندٕ چھُ یِہُنٛد ہوش حواس وٲلۍ یِم چھِ یِم غور بوٗزِتھ غور فِکِر کَرَن وٲلۍ چھِ تِہِنٛدِ خٲطرٕ چھُ یہِ خبردٲری ہُنٛد پیغام وۄنۍ یِہے کَل قول الکافرن تِتھَے پٲٹھۍ چھُ قُرآن مُنکِرن حقن پٮ۪ٹھ یِم زَن اَمیُک پیغام مُسترد کَران چھِ تِمَن پٮ۪ٹھ چھِ حُجت قٲیِم کَران یعنی تِمَن تام پیغامہِ حق واتناوان پنٛنِس اَصٕل تٔریٖن شکلہِ منٛز اگر تَمہِ پَتہٕ تِم مُسترد کَران تَمہِ سۭتۍ تِمَن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز حُجت پٲدٕ قٲیِم گژھان ییٚمہِ نہٕ تِم اِنکار پَگاہ ہٮ۪کَن کٔرِتھ کہِ اَسہِ نِش اوس نہٕ پیغام ووتمُت کینٛہہ تہِ أسۍ کَرو أتھۍ سۭتۍ اِقتِدا تہٕ اِنشاء اللہ باقٕے آیِندٕ صدق اللہ العظیٖم وصدق رسوله النبي الكريم والحمد لله رب العالمين.